بچو، السلام علیکم۔ آز پرو أسۍ سٔتمہِ جمٲژ ہٕنٛدِ کٲشریُک سبق موج۔ یُس یہِ موج چھِ، یہِ چھُ لیوٗکھمُت اختر محی الدیٖن صٲبن۔ اختر محی الدیٖن صٲب ٲسۍ بہلہِ پایہِ کٲشِرۍ افسانہٕ نِگار۔ اختر محی الدیٖن چھِ زیٖٹھۍ افسانہٕ تہِ لیٖکھمٕتۍ تہٕ مۄخصر افسانہٕ تہِ۔ مۄخصر گٔے ژھوٚٹۍ۔ موج چھُ تسُنٛد اکھ مۄخصر افسانہٕ، لۄکُٹ افسانہٕ، یتھ منٛز ماجہِ ہٕنٛز شفقت تہٕ خیال چھُ آمُت وننہٕ زِ اولاد دوٗد چھُنہٕ تس ماجہِ دِوان زانٛہہ تہِ قرار سان بیٚہنہٕ۔ یہِ چھُ یہِ موج لیوٗکھمُت اختر محی الدیٖن صٲبن۔ اختر محی الدیٖن صٲب گُزرے 2001 عیٖسوی منٛز۔ دَپان، دٔچھِنۍ کھووُر وٕچھنہٕ ورٲے لٲگۍ برٛونٛہہ کنہِ کِس کُلِس کُن ژرِ بچن وُژھِ سان۔ وُژھِ سان گوٚو جلدی جلدی۔ لٲگِن وُپھ تہٕ مگر کیٛاہ تام سپُد، یُس یہِ کُلِچ لٔنٛڈ ٲس، یہِ دوٗریٛاے تہٕ یہِ آو پتھر لاینہٕ یہِ ژرِ بچہِ۔ أمِس اوس نہٕ وۄنۍ نِکِس بچس فِکرے توٚرمُت زِ گوٚو کیٛاہ تہٕ کاو آو تہٕ نیوٗن توتہِ منٛز۔ ژرِ بچو لوگ چی چی، چی چی گٔے جاناوار بچن ہٕنٛز آواز۔ یِمو تُل واریاہ شور۔ اتنس ٲس اکھ زٔنۍ اکھ پھرٛیٖژ، تس یُتھُے نظر پیٚیہِ تہٕ سُہ لارے کاوس پتے تہٕ ٲس دِوان کاوس کنہِ دٔرِتھ، مگر سُہ ژوٚل۔ أمِس گوٚو واریاہ پننہِ جایہِ یہِ محسوٗس، أمِس چھُ أچھو کِنۍ اوٚش وسان، دِگنہِ، دِگنہِ گوٚو واریاہ اوٚش چھُس وسان، ددراے چھُس اوٚش وسان۔ تہٕ بیٖٹھ، کلس کٔرٕن تھپھ، بیٖٹھ پتھر۔ تہٕ دپان، مےٚ ہسا پرُژھ أمِس، "ژےٚ کیٛاہ دٔلیٖل چھے؟" نہ۔ دپان، أمۍ ووٚن، کاوس پیوٚو تاوَن، أمۍ ہسا نیوٗ یہِ ژرِ بچہِ توتہِ منٛز تُلِتھ۔ تہٕ أمِس اوس اوٚش وسان تہٕ بیٚیہِ ٲسِس ہِکۍ تہِ لگان، یہِ ٲس نٮ۪کان۔ أمِس ووٚن أمۍ نفرن، دوٚپمَس، "ہے، ژٕ چھَکھ بَڑٕ فٲطر، ژٕ چھَکھ بیکل۔" تہٕ دَپان، یہِ مےٚ ہسا ووٚنمَس گاٹٕلۍ پٲٹھۍ، مےٚ دوٚپمَس، "کاو اگر نہٕ ژرِ بَچَس کھیٚیہِ تہٕ سُہ کیٛاہ کَرِ اَتھ؟ تَس چھُ کھیوٚنُے ژرِ بَچہِ، سُہ کیٛاہ کَرِ؟ زٔمیٖندٲری کَرِ۔" دَپان، یُس ہسا یہِ پھرٛیٖژ ٲس، یہِ ہسا گٔے لاجواب۔ لاجواب گوٚو، أمۍ ہیوٚک نہٕ اورٕ واپَس کِہیٖنۍ تہِ ؤنِتھ۔ اوٚش وۄتھرووُن، تھوٚد ؤژھ تہٕ ہیوٚتُن سۄلہٕرِ کُن گژھُن۔ سۄلہٕر گٔے مکان، سۄلہٕر چھِ أسۍ وَنان مکانَس۔ تہٕ پانَس سۭتۍ سۭتی چھِ پانسٕے سۭتۍ کَتھٕ کَران تہٕ چھِ بیکٕل پٲٹھۍ منٛدٕچھ منٛدٕچھ وَنان، ییٚلہِ کاو ژرِ بَچَن چھُ نِوان تہٕ مےٚ چھُ شکیٖلہٕ یاد پٮ۪وان۔ دَپان، یہِ چھِ پانسٕے سۭتۍ وَنان، تَس بیکلہٕ سٕنٛدۍ پٲٹھۍ۔ دَپان چھِ، ییٚلہِ ییٚلہِ کاو چھُ ژرِ بَچَن نِوان، مےٚ چھُ پَنُن شکیٖل پٮ۪وان یاد۔ دَپان، آز برٛونٛہہ 40 ؤری ہسا اوس أمِس 3 وُہُر بَچہٕ موٗدمُت أمِس پھرٛیژِ۔ تہٕ تٔمِس اوسُس ناو شکیٖل۔ تَوَے ٲس یہِ وَدان، أمِس ٲسۍ ہِکۍ لَگان، کیٛازِ أمۍ وُچھ یہِ ژٔر کیٛاہ چھِ پنٛنِس بَچہٕ سٕنٛدِ دادِ کَران، تہٕ یُس أمِس کاوَن نیوٗ توتہِ منٛز تُلِتھ۔ تہٕ تَوَے ٲس یہِ وَدان، تَوَے ٲس یہِ کاوَس لَگاوان کَنہِ دٔرِتھ، کیٛازِ أمِس ٲس پَتہ یہِ ماجہِ ہُنٛد دود کیٛاہ چھُ، یہِ اولاد دود کیٛاہ چھُ۔ أمِس ژَرِ نیوٗ بَچہٕ أمۍ کاوَن، یہِ کیٛاہ آسہِ کَران؟ أمِس اوس پَنُن بَچہٕ پٮ۪وان یاد، یُس أمِس 40 ؤری برٛونٛہہ اوس موٗدمُت، تَس اوسُس ناو شکیٖل۔ تَوَے چھُ یہِ اختر محی الدیٖن صٲبُن یہِ موج افسانہٕ، مۄخصر لۄکُٹ افسانہٕ۔ اَتھ منٛز چھُ ہاوان ماجہِ ہٕنٛز شفقت۔ أمِس پھرٛیژِ گوٚو نہٕ یہِ برداش کینٛہہ، أمۍ کوٚر نہٕ یہِ برداشے، یُتھُے یہِ ژرِ بَچہِ أمۍ کاوَن نیوٗ، کیٛازِ أمِس اوس پَنُن اولاد تہِ مومُت لۄکٹے، أمِس ٲس پَتہ ماجہِ کیٛاہ چھُ گژھان اولاد دادِ۔ اَتھ منٛز چھُ ہوومُت اختر محی الدیٖن صٲبَن ماجہِ ہٕنٛز شفقت، لول محبت ماجہِ ہُنٛد کیٛاہ چھُ آسان پنٛنِس بَچَس خٲطرٕ۔ ٹاٹھیو بَچو، یہِ اوس اَسہِ یہِ لۄکُٹ اَکھ اَفسانہٕ، یہِ موج، تہٕ یہِ پوٚر اَسہِ آز۔ اِنشاء اللہ پَگاہ چھِ اَتھ واریاہ سوال جواب، تہٕ یِم کَرو أسۍ پَگاہ پَتہٕ۔ آز گوٚو پوٚرُو تۄہہِ یہِ سبق، اِنشاء اللہ صُبحَس کَرو أسۍ اَمِکۍ سوال جواب۔